أسۍ واریاہ کال پٮ۪ٹھ پکان تتھ منزلس کُن تتھ سفرس منٛز ییٚتٮ۪ن أسۍ ژھانڈان چھِ پننِس خۄدایس تہٕ پننِس رسولِ خۄدایس صلی اللہ علیہ وسلم ہجرت کِس عالمس منٛز. انشاء اللہ تۄہہِ چھُ مےٚ اوترٕ ووٚنمُت کہِ تُہۍ تہِ وٕچھو أسۍ کتٮ۪تھ لبوکھ یِم دۄنوے تہٕ بہٕ تہِ وٕچھو تہٕ وٕنہِ تہِ وٕچھوٕے تُہۍ کینٛہہ چھُنہٕ پرواے. امہِ برونٛہہ کہِ أسۍ واتو توٚتتھ ییٚتٮ۪تھ یِم اسہِ دۄنوے سمکھن اسہِ پیٚیہِ تمہِ خٲطرٕ أزیُک موضوع خصوٗصی طور ذِکر کرُن ییٚمہِ سۭتۍ اسہِ سۄ کتھ پتہٕ سہل گژھِ سمجھ. تہٕ پانس تہِ چھُس بہٕ یِہوے مانو تنبیہ کران تہٕ تۄہہِ چھُس گُزٲرِش کران کہِ أسۍ تھاوو یِم کتھٕ چتس تہٕ پتہٕ وٕچھو أسۍ کِتھ پٲٹھۍ واتو کوٚتتھ واتو کپٲرۍ واتو پتہٕ منگو سٲری پننِس پاک پروردگارس خۄدایا اسہِ کٔر پنُن فضل پنُن احسان پننِس سایس تل تھاو اے پاک پروردگار. یہِ کاینات یُس اولنین منٛز ولنہٕ آمٕژ أزیُک انسان یُس پریشٲنین منٛز گیٖر گوٚمُت چھُ خاص لۄکُٹ یا بوٚڑ چھُ امیٖر چھُ یا غریٖب چھُ بیٚنہِ چھا یا کوٗر چھِ پاک پروردگار اسہِ سارنٕے کڑ یِمو پریشٲنی اسہِ دِ نجات یِمو آفاتو اسہِ دِ نجات یِمو پریشٲنی بہٕ پاسہِ رسول کرنہٕ خٲطرٕ تہٕ کانٛہہ تہِ زِچھر رہبٔری یا قیادت یا سردٲری بَنو أسۍ یا امامت بَنو أسۍ یا رہبٔری بَنو أسۍ کُنہِ قومٕچ اَتھ چھِ کیٚنٛہہ چیٖز ضوٚرَتھ آسان تہٕ خاص کر ترٛےٚ چیٖز گژھن اَتھ آسٕنۍ. تِمن ترٛٮ۪ن چیٖزن منٛز چھِ پتہٕ باقٕے تِم سٲری چیٖز یِم زَن أمِس قٲیدٕ سٕنٛدِ خٲطرٕ أمِس رہبر سٕنٛدِ خٲطرٕ أمِس وتہاو کہِ سٕنٛدِ خٲطرٕ لٲزمی چھِ. بہٕ چھُس عرض کران کُنہِ تہِ قٕسمُک زیُٹھ آسنُک زیُٹھ بَنُن خا سُہ سیٲسی قٲیِد آسہِ بَنُن تٔمِس یا سُہ سمٲجی قٲیِد آسہِ تٔمِس بَنُن یا خاص کر دیٖنی اَمہِ خٲطرٕ چھِ واریاہ چیٖز ضوٚرَتھ تہٕ خاص کر ترٛےٚ چیٖز تہٕ تِمن ترٛٮ۪ن چیٖزن منٛز چھِ پَتہٕ تِم سٲری چیٖز یِوان. اکھ گژھِ گۄڈٕنٮ۪تھ آسُن اَتھ منٛز فضل اللہ تعالیٰ سُنٛد کیٛازِ اَمہِ وَرٲے چھُنہٕ کانٛہہ تہِ چیٖز معتبر کانٛہہ تہِ چیٖز کانٛہہ ویلیوٗ تھاوان ییٖتِس کالَس نہٕ گۄڈٕ فضلی لَگہِ. اللہ تعالیٰ سُنٛد رحم گژھِ آسُن اللہ تعالیٰ سُنٛد وٮ۪ژھُن گژھِ آسُن اللہ تعالیٰ سُنٛد کرم گژھِ آسُن تہٕ اَسہِ روزو ہمیشہٕ پَنُن کوٗتاہ تہِ آسہِ اَسہِ سُہ تہِ چھُ گۄڈٕ تُہُنٛدُے کیٛاہ تہِ آسن سوٗزمُت مالہٕ دولت کہِ حِساب عقلی حِساب علمی حِساب صحت کہِ حِساب اَتھ پٮ۪ٹھ چھُنہٕ کَرُن ناز کینٛہہ اَتھ پٮ۪ٹھ چھُنہٕ فخر تہٕ گُمنٛڈ کَرُن کینٛہہ بٔلکہِ چھُ روزُن پرٛسَر تہٕ شُکُر گُزار تٕہٕنٛدِس آسنَس کُن تہٕ بیٚیہِ روزُن دَسبہٕ دُعا پاک پروردِگارا أسۍ چھِ محتاج چانہِ فضلٕکۍ چانہِ رحمٕکۍ تہٕ چانہِ کرمٕکۍ. تہٕ اکھ جُز چھُ اَتھ منٛز ساروی کھۄتہٕ بوٚڑ جُز سُہ گوٚو کہِ اللہ تعالیٰ سُنٛد گژھِ آسُن فضل یژھُن کہِ بہٕ ہسا بناوَن کانٛہہ خاص سُہ سیٲسی زیُٹھ آسہِ یا سُہ سمٲجی زیُٹھ آسہِ تہٕ خصوٗصی أسۍ چھِ کران ییٚتٮ۪ن کَتھ دیٖنہٕ کِس زِٹھِس. اَمہِ پَتہٕ چھِ بیٚیہِ زٕ چیٖز. اَکھ چھُ تَتھ منٛز یِوان صحت. یَتھ صحتَس أسۍ وُقت چھِنہٕ کَران وُقت چھِنہٕ یعنی سُہ چھِ أسۍ زانان یہِ چھُ یِہوے کینٛہہ چھُنہٕ پَرواے اگر آسہِ تِم تہٕ توتہِ کیٛاہ گوٚو مگر صحت چھُ بوٚڑ اَکھ جُز اَتھ منٛز. صحت کیٛاہ گوٚو؟ صحت چھُ زٕ قٕسم دۄیہِ قٕسمہٕ. اَکھ گوٚو جِسمٲنی صحت بیٚیہِ گوٚو دٮ۪مٲغی صحت مٮ۪نٹٔلی صحت. اگر کٲنٛسہِ جِسمٲنی یوت صحت آسہِ یہِ آسہِ کٲم کران خرسٕکۍ پٲٹھۍ دٮ۪ماغ آسٮ۪س نہٕ دٮ۪ماغ تَل آسہِ نہٕ فِٹ سونٛچ سَمٕجھ آسٮ۪س نہٕ حِساب آسٮ۪س نہٕ وانَس پٮ۪ٹھ تَگٮ۪س نہٕ گژھُن بازر رۄپیہِ ساس تَگٮ۪س نہٕ خرچاوُن اَتھ وَنو نہٕ صحت. یہِ چھُ تیٚلہِ خرسٕکۍ پٲٹھۍ کٲم کران. مگر ییٚلہِ أمِس مٮ۪نٹٔلی فِٹ آسہِ دٮ۪ماغ آسٮ۪س تہٕ بیٚیہِ آسٮ۪س یورٕ ہُہ صحت تہِ جِسمٲنی اَتھ وَنو صحت.
اگر کانسی مینٹلی یوت صحت آس یا دماغ فٹ مگر آس بڑنس تن یا خدا تہ نجات گرسی مز دماغ آس آسمانی ام سن بڑا یہ لگ نہ کن کی یہ اتی بہت یہ ہک نہ بازرس من سماجس من ات روٹ کر اتو سیت کرو سیت کی گو یوت ضروری دماغی فٹ آسن یت ون مینٹلی فٹ تیوت فزیکلی فٹ آسن تہ ضروری گو دماغ تو بی جسم یل یم دونوے چیز آسن صحیح ات ونو یہ ہسا صحت مند اچھ ونا پت یہ ہسا گڈ پرسنلٹی اصل شخصیت عام طور ون اصل شخصیت ہسا گو ٹائی پائی لاگن ہٹا کٹا انسان آسن مستا پستا بوٹا ووٹا تو اچھ ون یہ ہسا بڑا اصل پرسنلٹی یہ دھوکہ یہ پرسنلٹی امس یت پرسنلٹی ونان یہ امس صحت امی مگر امس زن اس سوچ یہ ٹائی گنڈت زن اس یہ پیوکو یہ پلو لاگ زن اس یہ چوٹ امس آس نو پی دون سات کت پو تیل ات بیرونی اس امس فزیکل یہ سا یہ فیچر یہ چیز ات دپان یس وچھم جوان مگر تیت نت دھوک تو توے ووت اس سمر باڑی آ سمر باڑی گو یت من فزیکلی فٹنس آسان نر تن ٹھیک زنگ تن ٹھیک دماغ تیک اچھن تہ کاش کنن تہ بوزن طاقت پتہ آسن پتہ ات من ات صحت من پتہ بنان ات من سمر باڑی پتہ ات من سمر من یعنی دماغ تہ ات من ٹھیک تو مان ون غرض یہ کہ صحت دوئی قسم تو دونوں قسم گھن آن صحت اخ دماغی فٹ تن بیس جسمانی فٹ ات ون پہ یہ ہسا صحت مند انسان سہ جوان آنی آ مرد تو یہ بیاکھ چیز کمہ خطر قیادت قیادت اگر دمو امس یہ خدا تہ نجات گرے آنگن آس تکلیف وچان آہین بوزان آہین مگر دماغ آماغ آڑان یہ ہک قیادت کرتھ یہ قیادت کیا امس بازرس من گھس عوامس من گھن امس پکن امس گھر گھر پھر گھر گھر مت پھرتن وی کم زیادہ بڑے بڑے یہ سا یہ اجتماعن من گھن خلقن نشن گھن ہپر دماغ امس آسمانی اڑان یہ لگ نا قیادت امس نقص نقص معنی گو جسمانی فٹنس امس وہ جسمانی فٹنس یہ تلان ترے خر وزن یہ دہس کران یہ پہاڑن کھسان یہ جنگل کھسان یہ تھکانی مگر دون سات پچھان چس نا حق کیا گو نا حق کیا گو بڑ کیا گو لوک یہ لگ نی لگا زیوٹ ہسا زیوٹ سہتن گھر کھسو گھر لول پہ خاندار اگر فزیکلی فٹ آم حساب سہ کر گھر سہ کر نقصان تمس یل خرچا توگس یل حساب توگس یل کہین توگس گو گھر لول پہ تسن خاندار گھر قید سہ گھر قید سہ گھر لیڈر سہ گھر گھر پکن سہ گھن دونوے صحت گھن یل گھر خاندار دونوے صحت آن گھن تس ضروری اد ونو تس یہ سا فٹ پھار تمہ خطر عیال خطر تو یم سات کن گام آ چلان امہ سات گھر ضروری آن یہ دونوے چیز امہ سات زیادہ پہن ضرورت یم سات پہ امس گام نبر پہ تہد یہ آن گھس فیلڈس من نبر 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 علاقہ لول پہ علاقہ لول پہ حلقہ لول پہ تحصیل لول پہ ڈسٹرک لول پہ پتہ وادی لول پہ پتہ وار وار ملک لول پہ تہد صحت تو اہد دماغ گھس تیل زیادہ آن اگر یہ اکہ طرف حق حس بس آمس فزیکلی یا مینٹلی تیل امس من نقص سی نقص یتن ونان قربان کٹ زاس کم سن نت کیا گھس کن پیچ سی نت کیا گھس ہنگ پہ ہینگ نی کھین چھ ہینگ وا کھین اس سنا توت ترتھ ون چھ اڑ پیوت کہین اس دپان یہ لگی نا ہینگ توت سن ترتھ مگر اس دپان شرعی لحاظ امس من نقص یہ بے شور بازن قربانس لگہ نا ہوچنا بے شور یمس یہ ہٹا کٹا معاشی ہند پہ تو مگر دماغ یہ بے شور بے شور مہ لگہ تیل سماج برکن یہ دم چیز گوڈنک کیا ووت مے فضل یہ گھس گوڈنچ پریارٹی گھس دن فضل فضل الہ رحم خدا سن احسان دم گو ات فزیکلی فٹنس فزیکلی فٹنس دونوے چیز مینٹلی تہ گھس آن سہ تو صحت طبی لحاظ تہ گھس آن تریم چیز ات من امس
گژھ زان علم اگر سیاسی قائد چھ امس گژھ لیڈرشپ آسن امس گژھ پالٹکس آسن امس گژھ باقی علم تہ آسن تہ کیاز امس خلقن سۭتۍ کٲم امس گژھ امس یور تہ دیُن عوامس کینسا اور تہ ہیوٚر عوامس کینسا امس گژھ اتھ حساب آسن امس گژھ ترن فکر بچہ دیوان چھس خلقن یمن کیاہ چھ مےٚ ہیوٚن اور یم کیاہ چھ یژھان مےٚ نِش بہٕ کیاہ چھُس یژھان یمن نِش یم گژھن اکھ أکِس نِشن ہیٚچھِنۍ یعنی اکھ أکۍ سٕنٛز زانٕنۍ یعنی حالات ہُم تہِ گژھِ یُن سمجھ یہِ کُس چھُ یِم أمِس تہِ گژھِ یُن سمجھ نوٚم کَم چھُ یہِ کَرِ نہٕ ژھوٚرُے لا علم اَتٮ۪ن کہِ أمِس گژھِ اَمہِ قٕسمُک علم آسُن گوٚو ظٲہری دُنیا پَکناونہٕ خٲطرٕ ظٲہری سماج پَکناونہٕ خٲطرٕ ظٲہری لیٖڈَرشِپ پَکناونہٕ خٲطرٕ اَمہِ خٲطرٕ تہِ چھِ یِم ترٛےٚ چیٖز ضروٗری فضل الٰہی تَمہِ پَتہٕ صحت مٮ۪نٹٔلی تہِ تہٕ فِزِکٔلی تہِ تَمہِ پَتہٕ گژھن آسُن زان یَتھ أسۍ کٲشِر پٲٹھۍ وَنو علم یَتھ أسۍ وَنو تہٕ أسۍ چھِ کَران بُنیٲدی دیٖنہٕ کِس قٲیدٕ سٕنٛز کَتھ مگر یَپٲرۍ دیُت اَسہِ مِثال تہٕ ییٚلہِ گَرُک خانٛدار دٔپِتھ یا علاقُک زیُٹھ دٔپِتھ یا سیٲسی زیُٹھ دٔپِتھ أمِس ییٚلہِ دۄنوَے چیٖز چھُ ضوٚرَتھ فضل الٰہی تہِ تہٕ علم تہِ دیٖنہٕ کِس زِٹھِس ییٚمِس دیٖنٕچ قیادت آسہِ اَتھ منٛز چھُ یِوان پَتہٕ سماج تہِ دیٖنَس منٛز اَتھ منٛز چھُ پَتہٕ یِوان سیاست اگر سیاستہٕ یۄس سیٲسی زیُٹھ یوت آسہِ سیٲسی زیُٹھ تَتھ منٛز چھُنہٕ دیٖن یِوان تٔمِس زَن ٲس نہٕ دیٖنٕچ پَیی یا صرف کَران گاڈٕ اوٚدُر بَس بَس یِتھ پٲٹھۍ أزِکۍ سیاست دار تِمَن چھَنہٕ دیٖنٕچ پَیی مےٚ ژےٚ وَنۍ مگر ییٚلہِ دیٖنی زیُٹھ آسہِ أمِس چھُ سیاست یہِ چھُ سیاست تہِ زانان واریاہ یہِ چھُ سمٲجی لٮ۪وَل تہِ زانان أمِس گژھِ ہا وۄنۍ علم آسُن ضروٗری کِنہٕ کِہیٖنۍ علم چھُ واریاہ ضروٗری یہِ چھُنہٕ وَنُن پرٛٮ۪تھ ساتہٕ ہے علم کَتھ لَگہِ تور چھُنہٕ وَسان نَکھ تور چھُنہٕ وَسان یہِ چھُ بیوقوٗفی تَوَے فرمو قۄرانَن واریاہ لَٹہِ چھا سا برابر آما تہٕ گاجدا لا یَستوی چھُنہٕ برابر علاما اون تہٕ بیٚیہِ بصیٖر یعنی وٕچھَن وول بیٚیِس جایہِ ووٚنُکھ چھا سا برابر زانَن وول تہٕ نَزانَن وول لا یَستوی یالموٗنا وَلا یالموٗن یِم نَسا چھِنہٕ ہی کینٛہہ فرق چھےٚ تہٕ وۄنۍ چھُ سوال ییٚتٮ۪تھ أکِس سیٲسی قٲیدَس گژھن ترٛےٚ ڈِگری آسٕنۍ ترٛےٚ قٕسمہِ سٹِفِکیٹ آسنہِ کہِ مثلاً وۄنۍ چھُ بَنان کانٛہہ اَفسَر یہِ چھُ بَنان علمہِ کِس بَلبوٗتَس چھُنہ حظ لۄکٕٹ کِنہٕ مےٚ ہیوٗ بٕڑٕ تہِ چھُ بَنان پَتہٕ کیٛازِ تَتہِ چھُ رِزَلٹ نیران یہِ ہَسا فٔسٹ أمِس چھُ تَمہِ قٕسمُک علم آسان پوٚرمُت یہِ چھُ ڈی سی بَنان یہِ چھُ تحصیٖلدار بَنان یہِ چھُ ڈاکٹر بَنان یہِ چھُ اِنجیٖنَر بَنان ہے یہِ ہَسا وٕنہِ اَنوہرٕے ہے یہِ ہَسا وٕنہِ لۄکٹُے باسان سُہ چھُنہٕ لۄکٹُے گورمٮ۪نٛٹ چھُنہٕ پاگل أمِس چھِ اَکھ پٔتۍ کِنۍ اَکھ بیگ اَکھ بیس اَکھ سُہ گٔے علم أمِس چھُ اَمہِ قٕسمٕچ علمٕچ یہِ ہَسا ڈِگری کٔرمٕژ أمِس چھِ نیوٗمُت گوٚو علم چھُ ضروٗری تہٕ علمہٕ کِسٕے بَلبوتَس پٮ۪ٹھ چھُ خلیٖفہٕ آمُت بَناونہٕ سون حضرت آدم بَناونہٕ وۄنۍ وٲتۍ أسۍ تھوڑا علمہٕ چھُ سُہ چیٖز ییٚتٮ۪تھ مَلکَن پیوٚو سٲنِس جَدَس پٔتۍ کِنۍ سَرخَم کَرُن نَم نَم تیٖتۍ کال ٲسۍ نہٕ تِم مانان تِم ٲسۍ دَپان أسۍ چھِ گۄڈٕ پَتہٕ چھُ یہِ أسۍ چھِ نوٗر یہِ چھُ نار یہِ چھُ میٚژ اَسہِ چھِ عبادت کٔرمٕژ أمۍ چھَنہٕ وٕنہِ کِہیٖنۍ کٔرمٕژ یہِ آو اَمے ساتہٕ بَناونہٕ اَمے ساتہٕ دوٚپُکھ تہٕ یہِ چھُ زیُٹھ ہُمو کوٚر یہِ جَرح تہِ أسۍ چھِ اَسہِ چَپَس چَپَس عبادت کٔر أمِس چھُنہٕ وٕنہِ کٔلمہٕ تہِ پوٚرمُت أمۍ چھُنہٕ وٕنہِ سٔجدَے دیُتمُت زیُٹھے بَناوُن بَناوُن کیُتھ یِم اعتراض چھِ صحیح یِہِنٛدۍ اعتراض چھِ اَصٕل مگر خۄدایَن دوٚپُکھ یہِ بہٕ زانان چھُس تہِ زٲنِو نہٕ تُہۍ یہِ چھُ مےٚ بَناوُن مَہ تُلِو تُہۍ تۄہہِ اوسوُ بہتر ژۄپہٕ کَرٕنۍ تہٕ دیُن سٔج تِمو دیُت نہٕ گوٚو یہِ تہِ کوٚر تِمو جان کیٛازِ تِمَن گژھِ گۄڈٕ یقیٖن گژھُن أسۍ ٲسۍ سٔجدٕ تِمو دِمو قسم أسۍ ٲسۍ زیُٹھ بَناوُن یہِ چھا تَتھ لایق تِمو کوٚر نہٕ غلط تِمو کٔڑ کَہوَچ تِمو کھول یہِ کَہوَچ تِمو کوٚڑ پَنُن شَکھ اگر تِم ہُٹا مُٹا سٔجدٕ کَرہَن وٕنکٮ۪س تہِ آسہٕ ہن مَلَک کَران مَشوَرٕ اَسہِ پَزِ ہے نہٕ تَمہِ ساتہٕ سٔجدٕ دیُن أمِس کینٛہہ اَسہِ پَزِ ہے گۄڈٕ مَشوَرٕ کَرُن بیٚیہِ پَزِ ہے سوال جواب تہِ کینٛژھا کَرُن وَنان نہ مگر اَتھ چھُنہٕ تِمَن کانٛہہ جواب اَتھ چھُنہٕ تِمَن کانٛہہ وٕنکٮ۪س یہِ ہَسا یہِ تِہُنٛد ہیٚکہِ نہٕ کانٛہہ مٲنِتھ وٕنکٮ۪س تِمو کوٚر اعتراض خۄدایَس کوٚرُکھ اعتراض صحیح کوٚرُکھ اعتراض کہِ یہِ چھِ حظ تَتھ لایق أسۍ حظ چھِ تَتھ لایق وجہ کیٛاہ ووٚنُکھ أسۍ چھِ أمِس برونٛہہ أسۍ چھِ نوٗرٕ پٮ۪ٹھ پٲدٕ گٔمٕتۍ اَسہِ چھِ عبادت کٔرمٕژ یِم چھِنہٕ وٕنہِ کِہیٖنۍ کوٚرمُت بیٚیہِ چھُ یہِ رۄپیو اعتراض چھُ صحیح اعتراض چھُ مگر خۄدایَن دوٚپُکھ یہِ چھُ مےٚ فضل گوٚو لوگ اَتٮ۪ن فضل یہِ حظ چھُ میون یَژھُن وَللہُ یوٗتی
مُلکَهُ مَنْ يَشَاءُ بَجِمُ تَمِس بادشاہی أمِس ؤرِیَس گوٚو فضل دوٚپُن یہِ چھُ مےٚ فضل أمِس کَرُن اَتھ منٛز کیٛاہ چھُ تۄہہِ اَتھ منٛز ہیٚکہِ نہٕ تِم کِہیٖنۍ کٔرِتھ توتہِ گوٚو تِمَن دِلَس منٛز ہے فضل گٔیو پوٚزٕ تیٚلہِ کٔرۍزِ اَسہِ وۄنۍ اوسا یِہوے فضلَس لایق أسۍ ٲسۍ نہ اَسہِ ووت عُمر عبادت کَران تہٕ اَتھ فضلَس لایق یہِ تہِ چھُ صحیح اگر حظ فضلٕے چھُ تہٕ بہٕ کیٛازِ چھُس اَتھ گوٚو مونُکھ نہٕ کیٚنٛہہ پَتہٕ کِتھ پٲٹھۍ مون تِمو اللہ تعالیٰ ہَن دوٚپُکھ اَچھا وۄنۍ کَرٕ بہٕ تۄہہِ اِمتِحان ییٚمِس اِمتِحانَس منٛز یُس اِمتِحانَس منٛز پاس گژھِ سُے بَناوُن اَتھ پٮ۪ٹھ گٔے تِم دوٚپُکھ یہِ کیٛاہ نیرِ اِمتِحانَس یہِ وونِکھ پٲدٕ کوٚرُکھ اے رَبیو چھُ اَسے زانو وۄنۍ دُنیا سورُے کَپٲرۍ کَپٲرۍ چھِ اَسہِ عبادت کٔرمٕژ اَسہِ چھُ آسمان تہِ وٕچھمٕتۍ اَسہِ چھِ زٔمیٖن أسۍ نیرو یِمَن گوٚو گُمنٛڈ ہیوٗ تھوڑا أسۍ نیرو پاس یِتھ پٲٹھۍ کٲنٛسہِ لٔڑکَس چھُ گژھان مےٚ ہَسا ووت راتھ دۄہ محنت کَران ہُہ تہِ اَژان تھر تھر حالَس منٛز اَژان ہے ژےٚ کیٛاہ گٔے مےٚ ژاے تَتہِ تھر تھر مےٚ کھوٚت پرٛٮ۪شَر تہِ چھُ گژھان ہے تَتہِ روٗد نہٕ مےٚ یادٕے کِہیٖنۍ روٗدُم نہٕ یاد گوٚو أمِس چھُ بۄلہٕ بوت آسان مےٚ کوٚر کیٛاہ تھانۍ ہُہ تہِ چھُ اللہ تعالیٰ سُنٛد أمِس فضل یُس آسان چھُ سُہ چھُ تٔمِس سُہ چھیٖنان أمِس چھِ تھر تھر آسان یہِ چھُنہٕ کِہیٖنۍ ہٮ۪کان کٔرِتھ اَکثر چھِ تِتہِ گژھان أمِس چھُ ٹوٹلی مٔشِد گژھان ہے مےٚ پیوٚو پَتہٕ نٮ۪برٕ کَنۍ یاد تاونَس مگر أنٛدرَے پیوٚم نہٕ یادٕے گوٚو اَتٮ۪ن چھُ لَگان گۄڈٕ فضل بیٛاکھ چھُ ندیٖم آسان أمِس چھُنہٕ پوٚرمُت تہِ تیوٗت آسان گَریُک آسان چھُس کیٚنٛہہ یہِ چھُ نیران أمِس چھُنہٕ گَرِ پٮ۪وان یاد کیٚنٛہہ اَتہِ چھُس پٮ۪وان یاد یہِ چھُ گَرِ تھر تھر آسان ہُہ تہِ چھُ ژَلان تھر تھر ہُتہِ چھُنہٕ وۄنۍ مےٚ روٗد فِٹ بہٕ ہَسا روٗدُس تَتہِ فِٹ یہِ مےٚ مٔشت اوس گوٚمُت تہِ پیوٚو یاد اَتھ چھِ وَنان فضل اَتھ چھِ أسۍ محتاج سٲری خۄدایا اَسہِ تھاو پرٛٮ۪تھ ساتہٕ فضلٕکِس زایَس کانٛہہ تہِ آسہِ فضلہٕ وَرٲے ہیٚکہِ نہٕ خۄداے سٕنٛدِ احسان وَرٲے أسۍ چھِ محتاج اَتھ بارَس منٛز تہٕ آسٕنۍ تہِ گژھو محتاج پرٛٮ۪تھ ساتہٕ گژھو أسۍ آسٕنۍ أمِس فضلٕکِس فضل کَرَن وٲلِس خۄدایَس برونٛہہ کَنہِ اَتھٕ دٲرِتھ حرم دٲرِتھ تہٕ کُلۍ دٲرِتھ پاک پروردِگارا یَتھ کایناتَس کَرِ فضل یَتھ ییٚتٮ۪ن یۄس بِہِتھ چھِ یَتھ غریٖب مسجِد منٛز اَسہِ کَرِ فضل یِم گَرَن منٛز چھِ تِمَن تہِ کَرِ فضل اَسہِ کَرِ سارنٕے فضل کیٛازِ ژٕنٛڈسٕے فضلَس تَل چھِ اَسہِ گُنجٲیِش بہٕ پاسہِ رسوٗلِ گٔے اَکھ مِثال کہِ حضرت آدم علیہ یُس تۄہہِ واریاہ لَٹہِ اَمہِ برونٛہہ تہِ چھُ بوٗزمُت یہِ چھُ اَسہِ بَناوٕنۍ بیٚیِس تاکہِ تۄہہِ پیٚیہِ یاد گوٚو یُس قٲیِد یَتھ کایناتَس آو بَناونہٕ ییٚمِس خۄدایَن ووٚن قۄرانَس منٛز ناو خلیفَت العرض خلیفَت العرض کیٛاہ گوٚو کایناتَس منٛز نٲیبی خۄدا خلیفہٕ گوٚو خۄدایَس ؤسِتھ یاران چھِنہٕ أسۍ کَم نۄقہ خۄدایَس ؤسِتھ یُس چھُ یَتھ دُنیاہَس منٛز سُہ چھُ اِنسان تَتھ منٛز چھِ أسۍ تہِ اَدٕ وۄنۍ زَن چھِنہٕ اَسہِ تِم حِساب تِم کوٗر نَتہٕ چھِ اِنسانٕے یہِ چھُ نٲیبہِ خۄدا أمِس ووٚن عربِیَس منٛز خۄدایَن خلیفَت العرض عرض مانے گوٚو أمِس چھُ ماتحت یہِ سورُے بادَس خۄدا یہِ کَتھ پٮ۪ٹھ آیہِ دِنہٕ یہِ خلافت أمِس یہِ زِشر یہِ اِمامت یہِ لیٖڈَرشِپ یہِ قیادت یا أمِس دِنہٕ فضل الٰہی گوٚو ٲسۍ تہِ أمِس آو دِنہٕ پَتہٕ علمہٕ کِس بلبوٗتَس مگر کَمہِ علمہٕ کِس بلبوٗتَس پٮ۪ٹھ خۄدایَن دوٚپ بہٕ دِمہٕ أمِس علم مےٚ دیُت أمِس علم اللہ یہِ چھُ پاسٹ کَتھ کَرنہٕ سۭتۍ کَران خۄداے مَلکَن سۭتۍ سوال جواب مَلک چھُ أتی آدم تہِ ییٚتی وٕنہِ ما کھوٚت یہِ برونٛہہ کُن دَپان چھُ کہِ کھالُم بہٕ برونٛہہ کُن ہُم چھِ نِوان کھَسنَے کۄس کھالُم برونٛہہ کُن یِتھ پٲٹھۍ کٲنٛسہِ چھُ والان بَجے چھُ والان کٲنٛسہِ اِمامَس برونٛہہ کُن بہٕ ہَسا پَتھ کُن ژےٚ پَتہٕ یِنَے نٮ۪ماز چھُ سُہ ہُمِس چھُ نِوان کھَسنَے مَلک ہُہ چھُ دَپان یہِ چھُ مےٚ کھالُن ہُم دَپان أسۍ دِمو نہٕ کھَس ہُم زَن ژَجے پٔتۍ کِنۍ یہِ گژھِ ہے کھٔجِل بُتھ گوٚو ڈِسکَشَن چھِ اَتہِ چَلان بَس مہٕ بَس چَلان گُفتہٕ شنیٖد چھُ چَلان اَتہِ اللہ تعالیٰ دَپان مےٚ دیُت أمِس أتۍ لِہٰذا گژھِ نزاکت وٕچھِنۍ یہِ لفظَن ہِنٛز یہِ چھُنہٕ أمِس وَنان بہٕ چھُسَن سُہ ہیٚچھناوان یعنی چھُ أمِس ہیٚچھناوان یا لمُل آدم تیٚلہِ وَنے بہٕ چھُسَن یہِ ہیٚچھناوان ہُم وٕچھان ہُم کَرٕہَن یہِ اعتراض اَسہِ تہِ ہیٚچھناوان أمِس چھُ لۄتہِ لۄتہِ وَنان ہُمَن توٚر نہٕ فِکرِ ہُہ دوٚپ اللہ تعالیٰ مےٚ دیُت أمِس یہِ مۄکلے کَتھ یُتُے ووٚن اللہمُل آدم آدم مل اسما اللہ مل آدم اللہ اَتھ چھِ لامَس تقدیٖم سٮ۪ٹھاہ یہِ چھُ سیگے مُبالغہ اَتھ منٛز آو نہٕ اَندٕ شاندا مےٚ کوٗتاہ علم دیُت ہے یہِ کَتھٕ کَران خۄدایا کَران مَلکَن سۭتۍ کَتھٕ آدم بِچور تہِ أتی ژےٚ کَر دیُتُتھ یہِ أمِس علم یہِ چھُ پاسٹ أمۍ چھُ تیٚلہِ اَمہِ برونٛہہ دیُتمُت أمِس پاسٹ چھُنا یہِ ہیٚکہِ یِمَے نۄقطہٕ گژھن تَرٕنۍ فِکرِ نہ پے مَشق ضوٚرَتھ نہ پے بوڑ ضوٚرَتھ نہ پے آواز ضوٚرَتھ نہ پے میٖل ضوٚرَتھ نہ پے کاغذ ضوٚرَتھ نہ پے وُٹھ مٔژراوُن ضوٚرَتھ یہِ چھُ تہٕ ژٕ کیٛاہ بَلایا بہٕ اللہ علامہ یہِ چھُ سیگے ماجی
یالم وہ اگر آسے تیلی گو بشتون ہیچ نہ آوان یا ہیچ نہ آوان دنوے سے اکیا شنا وہ اللہ ما میں ہیچ نہ ہوس میں دیوت دست کیا دیوت مز اسماء اللہ تمام اشیاء لکر چھ بھر چھ یم تی اشیاء یعنی چیز چھ دنیا سمزن تی من ہند علم دیوت میں مگر کتھا گئی نہ کنی آوازا گئی نہ کنی مشکا پشکا گئی نظر کتل کنی بورس پر حرفا گو نہ کن جائی نظر تل شورا پورا گو نہ کنی یہ چھ کیا تین دلیل ہے نت چھو اولو کس تی لگان ویری دوی میں کھاسنا سن یلی اصل اولو کائی سن نت چھ لگان چینی اولاس نت چھ بنا برو چینی اولاس کوشن پر وان چھو پرل نا پت گو یو بور اول پت گو یو کیا تین یلی پاس گیسی یہ نا اولاس نا امسے دیتوک علم اچھ ناوات علم اس کیا تین آج ونان لدن یا لدنی یا لدن ورچ لدن پت چھو لدن اچھ ونان لدن وان چھو ایس یا لدن لاکھو سو آم مشہر ایک سی دوئی مسلیش کہیں گے چھو ایس بگیاون اس موزدی بوزن سامن صاحب نے زیدی باقی نہیں زیدی مگر اچھن چھو یہ لدن لام زبر اللہ دار من پر دن لدن یہ لدن کیا گو یہ لدن شو عربی لفظ میں سے دیوت امیس علم یہ میں سے علم دیوت یا سے دیوت میں دمیس زن آفروموس آم شتا قریب تو میں یہ پانس اس پوٹن جانور زر یا خور چھ آپراوان اتی تنان سوچ پیون زور سوچ پیون تنان تنان وفت کسان لیم بھائی سوچ اوز دارا توڑ ایم شنا قریب کر رہا سن اوز تو اوز شو یمند رہا لگا خوش سنان تونت اہندس آسس مو یہ کو کہنی لگم چھو بنا دے بھائی میں سے دیوت حضرت آدمس علم مگر سکا جت ہوس دوری پاہم ہوس خدا تیہ سے دوری پاہم مالا کہتا ہم ام کتیت ان یہ نزدیک اتی آپ رومس آمپ آمپ گسیت اصر کوشر لگا اس پر جیسے موج چھ آپ راوان سبیت چوٹ یل برو ہے جاو اوپ چوپ یلی ویس کران سس موج چوٹ یا سا یہ زابان گندو سا یا بات چیم تاتھ اس بنا چیم بات چیم سس موج زابان تم سس نحاس آسان دانا تم سس بلد داند آسان تم سس داند آسان سلوی سس نو بچور سابن بابن اس نو کی مگر سس امی اس زابان ناس دیو سن آسان ترمز امی اس زابان سوچ پیوند یا سوچ وڑی گوج یا بات پھول امی سس آسان چوک تو اس بسانی گوج چاہ آج سنو بات لی بنا ٹھائے بات لی مستم ٹھار بلی بات لی تھسا ٹھار اتسا اچ کیا تھا بنای ماں یہ تاو یہ شاید مسئلہ بات پہ کیا کرو ہے اکیس قائد اس یہ میں کائنات قائد آ بنا تمام کائنات قائد جو تو کمیس طاقت بعد اس خدا خلیفہ تن عرض کی حساب امیس قد بل بہت اس پیٹھ آوی تین تو ملہ کار گئی مطمئن ملہ گئی تیلی مطمئن یل تیم امتحان اس پھیل رہا یہ کہ وہ وچ ہے مثال شرف سانی کو زیادہ نہ سبو علم علم کو شرف چھ حضرت آدم اس ملک کو کھتی جاتا ہے عبادت کی اس پہ ہوئی عبادت کے بل بوت اس پہ آو نہ آدم کھلی برن یا خدا سے اس فضل اس پہ پتہ سو جان یو مس اللہ تعالی ان دی یو جان حضرت جبرائیل علیہ الصلوۃ والسلام اس اتی اس تی فکر ترنے امس کو سلم یو حضرت جبرائیل ملکن ہن سردار علیہ الصلوۃ والسلام تمام انبیاء شیش انان چھ ات پر چھ یقین ات پر چھ مان مگر تمس تہ دور نہ فکر امس کار دیت ہچ ونا اللہ من می دیت امس گو ملک تہ چھ ات پریشان چھ کر سردار ملک پتہ ہو ملک تم تہ گئے استی ات چھ سن نہ س دیت امس تمام وای اوی جوٹ بنا یہ علم کیا ہے دیتا ہے امیس کیا ہے بھنوک نے امیس دیمو گوڑ امیس دیمو لوڑ پانچ سویت امیس دیمو بندوک سویت امیس دیمو کیا تھا یا زمین نا یم چیز آئین آئیت کہین یم چھنا کنی مجرہ اچھا علم کیا جاو علم علم چھ زان یہ رائت اس امیس امامت کارن چھ امامت کے لیڈرشپ اس کارن چھ قیادت کارن چھ تیم گیسی زان تین حال گیسی زان تہذ ضمیر گھ زان تہذ خمبیر گھ زان تہ اتوار گھن تہذ زبان گھ زان تہد نبز شنا گھ تو ووک حکیم سوز اس رسول خدا اگر امس ترین فکر اس برہ کن مے کم زیادہ اہد مزاج گھس ون
یمی برونکن چھو امس چھائی کا تران فکری یہ چھائی بوزان اہن ادوار کی چھ کم زیادہ دس امس فکری تارن توے چھ زان اتمنا زان اتمنا علم تو یہ علم چھو کتابا ورا یوان پڑھنے یہ علم چھو آواز ورا اچھر ورا اچھن علی بیتے گی ات من اللہ تعالی علم لودن پت یلی یس یو لوکو دی چھ یہ چھ یای نسبتی یای نسبتی اللہ تعالی ونان امز دوت می پانی نتر پانی پانون دی کیا ہن سب مون ون بھائی یا یہ دو جس چھ می اساس من یای تریش یہ چھ می اچ واریا عرب واریا حرف تیم نسبت اس کون چھ گسن یتھے پر چھ یہ اکی جائے کشمیری کشور کشور ٹوپ اچھونا کشمیری ٹوپ یس یہ چھ کشمیر اس کون من کشمیری سے لوکڈیا نا دا کانتی چیز اچھ لودنی یعنی اللہ تعالی دبان می اون یہ سٹھا نزدیک کوتا تاری سٹھا فکری آواز نہ آتی تاری فکری نزدیک اونن رسول خدا چا سم دنا چا یت یی ونن لوتن میاس اون امس تیوت می جی گلی میچا کانو کین یوان دین اشنا چاٹ کین یوان دین اوتی اپ رومس یوی علم کور ہوسن حضرت شاہی ولایت کرم اللہ تعالی وجو یل نتم ترن دون نومس راین اچ تو نچون کین کھانے کابس مزید چون دین کی موجود تھی پت یل اور صاحب حضرت رحمت اللہ عالمین تری دوی گوڑنیت مصرائن چشم کرن دیداری حضرت محمد رسول اللہ آت مز اس فلسف آت چشم نو مصرائن اس مز بگس نو بچن دنیو چیز گوڑ بگس بچن دیداری حضرت محمد رسول اللہ بیا فلسف اس بگس نو ڈیریکٹ ماجون دوت چون کیا بگس بدل کیا تھا انشون پت ترو دہن مبارک زبان مبارک سن آگن رسول خدا صلی اللہ علیہ وسلم کاش متروں در دہانی حضرت شاہ ہیں ولایت کر اللہ پتہ چھ اللہ تعالی ہس پتہ ہم کیا چھو تو ہم اس مز کیا کر یعنی سیر کو یعنی یلی یڑ ائے سٹا یڑ یلی ائے پھاکے چھ ترن دو نہ چھ کی چھ اد تر دہانی مبارک تے یل رسول پاکو ہمو تے تر زیاو یل زبانی مبارک یہ کیا اوس یہ اوس نو دودھ یوت تے ان کیا چھو ان کیا نیو تے زانہ غیرے ہو تے زانہ غیرے ہو ان کیا چوت ان یلی سنو ظاہری اساس مسل لا ائی بھی دہن گلاس وہ گلاس گلاس وہ نہ گلاس حساب چن تریش ائی کے گلاس حساب چن دودھ ائی کے لا ائی دہن چھ گو سریا اوسک سریا کر بیس رہ بیس انسان سریا بے کیا مگر ہو سیر وہ کیا کھانی بدل چیز یہ چیز مد نظر تھے چا اللہ تعالی ونا مے دیت علم آدم الاسما مے دیت حضرت آدم اس اچنا علم لوتنی یہ کیا دیت مس پن تر ات مس چن تریم کو نہ چھ ات مس ملک مز نہ چھ ات مس کان استاد مز نہ چھ ات مس کان زیر زبر مند لدنی پن طرف دیت یہ چھو تہ بوزمت یہ بنے اس یاداشت خط اس کرا قیادت کت دینی قیادت تہ تجھے سیاسی قیادت تو اس چیتن خاص کر کت کران دینی قیادت تت مز ان سارے قیادت کیا اس دین قائد گژھ آسن یہ گژھ زانن ہمو سیاست دان خود چات سیاست اس چھ غلط اس چھ تنگ نہ اس دم سیاست تے دین سن واٹ ہے یہ طوفان کو جاد سیاست کا است آسن بڑے بڑے بارش کرن جاد سیاست کا آسن تمس یوس یت ممبر شریف اس پر کھائے یہ کس نے منی تم چھ نانی سیاست تم چھ یہ ملکیت ہی سیاست چا تم چھ ووٹ کھتر یہ تم چھ منسٹر بننے کھتر افسر بننے کھتر یہ نہیں سو گوم پکنا کھتر یم سے کار شرم مت نظر تھا نہ خاطر ام سے ہو یہ خود باری سیاست اس اس سے بھی چھ انی گٹ اس مت اگر نہ گھر کے خاندار سیاست اس طرح پکڑیں گے اگر نہ گھر کے خاندار نے شور جت نوش اس کوڑ ہت خان دوسی مز کر گھر اس طرح پکڑ
سیاست گژھ أمس مش آسن نوشتہ گژھ سیاست آسن پنہ پٹ سو کت پٹ اپنائے دہن وز کور تہ گژھ آسن سیاست سو کت پٹ روز مالنس مز بہسٹ کور ایس سا ماجہ گژھ زیادہ سیاست سو کت پٹ تھائی نوشتہ اتھ مز تہ کور تہ اتھ مز تہ نیچوس تہ اتھ مز خاندارس گژھ ساری کھت زیادہ آسن أمس دہ بوز یم زن آسن عالم یت ات گرس مز سیاست آسن کہ یم کیا کرن ات گرس عالم نہ یم سن سو ہے یم گسن سیاست دان آسن نوشت گے سیاست دان آسن ہشت گے خاندار تہ گس آسن گر پکنا نہ کھ یلی ون ملک ہش پکنا اش دماغ دو دو ش نوکتن کن یوان او تمن و اوت کن زیر یم ش کی نوکت یوان پچوک نہیں گسا انسان ات مکلان چھ نہیں انسان یہ ش یہی خوش میچن پڑھن ات چھ پت انشان دی گسان کیا جی فرمو کس انسان چھ امس مس چھ واریا کیا مگر سو واریا کیا چھ نیرا تیلے یلے مس زیر دی یلے مس اس پر میچ بالس زیر دی وان پچھن تا دی تو نا ہے یت نسا اندے نی کیا ہے یت نسا اندے نی کیا اتھے پچھ انسان یش نہ میچ بالے اگر مس زیر دی مو ا تی مکلان چھ نہ پت کیا وان چھ پیوان کوشش کرن یت بالس پت میچ بالس نہ زو کوئی انو اوڑ واپس ساٹھ نی من بے پنج ساٹھ نی تورے فکر اس کا مشکات کرن کیا تو اشار لوگ تہی بے تی اکی لٹ آز یہ زن یہ ونم تیچ میں برون کی علم کسی بلبوت اس پیٹ آو خلیب بن مگر کمی علم کس بلبوت اس پیٹ آگو سو علم یہ زہری علم چھو گاڑین وچھو ناو حساب وچھو کیا تھائیں وچھو کوتا گوڑ کوتا آو یوڑ یہ چھو ضروری بڑ ضروری بڑ ضروری آچھن لیا کرنے آچھن وہ کرنے اچھنی ہم کا مگر بیاہ علم اس سٹھا تھود مقام تھا یت علم قلم ون یت علم مفید ون یت علم ایاس عرفان ون سو گو پت علم لدن امس چھ پتہ کتاب وتاب آسان امس چھ علم لدن آسان ہمس کاغذ ورق سیت ضروری تل تمو کال کاغذ ورق لکھت مکلو کاغذ ورق ون گو چیر پڑو یہ پھر زمبیا کا فرمان وہ آئے اندر اس نے کاغذ ورق مکلان شام تک کاغذ ورق مکلو وہ مکلو یا فون اس مزے فون ہے کہ گڈنے تھے فون اس مزے زنانا ہیل تیل تھے ایں پٹھو باست پڑا فون زن رو یہ زن فوٹ خود کرو کیا چھت ونن تک کیوں ونن کہ نیٹ ورک زن گو پان تچ نیٹ ورک بنا کہ تان چھ نیٹ ورک کر یہ زن گو پان فون زن چاہیے مکلے کا یا کتا پی ایس ہی یہ کات فکر تارنے خاطر کہ اکس قائدس گھ آسن فضلی لائے بی گھ آسن مینٹل تہ صحت ٹھیک دماغ تہ صحت تریم گھس آسن اس پکو برو وہ وچھو قرآن کت پہ کر ات واضح جال اچھا دلیل آ قرآن مجیدس من واریا دلیل اخ بوزن لائق سو چھ اس تھوڑا بوزمت تہ مگر آز یل بی بوزو اڑین اس بوزنے سو یمو بوزمت اس تمن گژھ یہ تھوڑا کلائی ہے گژھ نہ کلائی ژور وے پانچ وے چھ بانس پہ وان کلائی کرن کیا تا چھ زنگ آسن لوگ یمو بوزمت سے کلائی گژھ بان گژھ نو کونا گژھ تہ یمن نہ بوزمت چھ تین خط زیادہ رحم لہذا کر بہ کوشش اشاراتن منزن سو دلیل پیش کرنش قران چ تاکہ اس تر فکر علم کوتا ضروری تم سے لکھا تر کوئی نہیں ساری ہند خاطر عمومی طور خصوصی طور قائدس اسرائیل آزاد گو حضرت موسیٰ علیہ نبی علیہ السلام یہ اس فراؤنن قبضس مزوز کرمت کب تھی ام پت یہ فراؤن تھی ایم دنیا دراؤ حضرت موسیٰ علیہ نبی علیہ السلام ستی دراؤ ایم دنیا گو ٹائم گو ٹائم گو ٹائم اخ ٹائم ووت کب تھی امز گو بادشاہ کھڑا جالوت زبردست بادشاہ مہنتو دویم فراؤنن تو یور اس بنی اسرائیل اتھ منز اس پیغمبر حضرت اشمویل علیہ علی نبی علیہ السلام مگر یہ اس بنکل یہ اس بزرگ اس گھر بن گئی یہ تو شئی بوس گھر بن گئی اوترا یم سزن کولین دون تریش بود اس دیما کی یل جالوتن حملہ کر بنی اسرائیل اس پیٹ ام چھو ام کو بیگ ختم ظلم بے بارسس تشدد آو بے بارسس بلکہ یس اساس اس یس ملکیت اس یم پران آثار پیغمبر بنی اسرائیل من بہم پن پیغمبر ہند ات مز امام شریف واریت دستار شریف ات مز اسا آس شریف پیغمبر
اتھ منز اس ہدایت مبارک پیغمبرن ہند اتھ منز اس نالانی مبارک پیغمبرن ہند اتھ منز اس کھن بانن چیز یعنی یمن منز تم کھوان یم اس توبرکات یم اس اکس بڈس صندوقس منز صندوق مانتا ہو اکس کٹھارس منز اس تھیم اکس جائے منز اس پر اس تھوان چھ کہ توبرکات پت بناوان تین خطر اک کمرا اک ہستن چھ تاچ وہ صندوق قرانن مونتا صندوق صندوق گو نو وہ یاش لو پر صندوق صندوق گو اک یا سی مونتا جای ہے ات مز اسیم توبرک یوت کور جالو تن حملہ یمن نی توبرک صندوق نی یمن کوتا خزر تہ بجر اوس ایم سوت یمن الی کا آفت اس یوان بنی اسرائیل روت چا ضرورت آسان یا تاپ چا یا دشمن اوس یوا اس یوی کران یا سی وار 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 احترام سان ادب سان تھاوان اس مدان اس ننی اسمان یکدم اس مشکل اس حل یہ قرآن دلیل اس توبرکاتن کس بجا یہ دلیل اس نوٹ نیوان مقدم صاحب یل روز اس پہ ترار شریف علم اس کڑان خان کا امامن ہز علم نبر اس ننی اسمان یہ علم بچان خدا ہے مسلو سال کا نروتم نوٹ کو نروتم نوٹ پگناون وائل کو نروس تم علم کو قرآن دلیل یہ قرآن وار مسرا بنی اسرائیل کیا سا اس توبرکات کران تو یہ ملکیت اسا یہ اساس اس یہ توبرکات اساس اس پر موئی شریف رو کشمیر گئے نا تالس پہ تم اگر نہ دستی نیری خاص بٹ اس سکھ اس یا مسلمان ساری نا پریشان ساری نا جلوسن من ساری نا گھر ترت گو سہ عام موئی وال اس عام موئی والے نیت سندس مانس مز قربان تل کھا میون ریش آس یا چون مس ہے بےوقوفا ہے سہنا پہ نیت ثنان ڈوت سہ بت پہ دن اڑ کلین ترو سہ ٹچ مزا سہ سہ میون مز مگر اکوئی وال یت وال ونو کشر پہ اردو پہ یا عربی پہ ونو موئی شریف اللہ نبی علیہ السلام کشمیر ہندوستان تام تعلق پہ گئی کو فرق میں وبر وس مس کا سہ کت ریش تو مس ووت میں وبر کا سہ کت سہ ٹچ بچ گوم سہ میچ بھج سہ کھورن تل چون تہ گوم ہے ہو اکوئی وال رو ہو اکوئی موئی شریف رو تعلق پہ کچھ گو یت سرسے ملکس خان پت ہے گو کتھ فرق آمس تو خاص رود نا کہین بچار نوان عزت ون نوان وی اساس یم گئی مان تو خدا کی نجات ذلیل قوم غلام ہی بنے مطلب کیا کرو وی چیز کت پہ انو واپس اس کیا کرو ویمو کر میٹنگ بنی اسرائیل سمر سر موجی یعنی پنہ وقت دیکھ اس کیا وہ کیا کرو اس کت پہ یہ بی عزت اس کت پہ وتو بی تھوت سان مستورات کیا ہو سان جوانن کیا ہو یہ افسوس ہو تو دبک یہ وہ کیا کرو پیغمبر بڑ بچو ام پن وار دن یہ خونس مز بہت ات نفر جوڑا تھوت دبک یہ پرواہ میں بھرو اگر پیغمبر ون لوکٹ چھن تو گھو تم سی ہمو مشورہ اس کیا کرو مشورہ مشورہ گئی بچے بی دس سان خطر کر انتظام یہ اسے موج وار تھو زون یت مز کتنے نقطہ سے نیران یم اس ان شاء اللہ آسمان آسمان اڑنا بدقسمتی اس پھوران پہ بیس تھی کی سہ بدقسمتی نہ حد مے باسان یہ پوز ون مجھے باسا ہے پوز کیا ونان چاہے عمر بوزی بوزا اتھ پنتا بن سی یہ ہوتن تہ آنکار کر یتن تہ آنکار کر دین کس دشمنس تہ مون کر ہمس تہ کر تاونس لگ مجھے اگر وی پنہ غرض خطر آس کت کر تیل موئی والس والا دال اگر مرل آس کھو روپیہ دس کھین اتنا رات دوز روزان بہ کیا چال کی کر بہ کم یہ وی دین کس بار اتنی نا سمجھا کی وہ پہ مے تمہ سات ون کی وہ پی لحاظ تہ رچن مکلی کت یہ نو رود یہ امتی تو نو رود یہ بند ام سی تو بہرحال یل یمو میٹنگ کور دوپ ہے پگہ سا روزو ساری لکھ یہ ناؤ کس کس گھر جان جان انسان سمرو یمو تو دوپ پگہ سا تراو یہ درخواست اس پنس بڑ پیغمبر گو اس یہ بڑ انسان آسان یہ قوم نبر امہ سات قومس پہ قومس ناس امس امہ سات قوم کے لک امید واپس تو اگر نا وی امس ہیکت پیکت سے کہین وچان مگر قوم سمس برابر قوم چ آش قوم چ تمنا قوم آرزو قوم یہ سا حاجات
قومک یہ ہسا یہ ضروریات امس منسلک امس یہ ہیکو نا گاڑن ستر بڑ گو تو گو ون لگ نا یہ کنہ نا یہ لگ ون مگر شرط کر لگ بڑ ون مجھ گر بڑ لگ تیل امس سشور کرو یل امس شاندس نیل بہمو کھورن تل بہمو آب تغیر نموس امس چلہ کی نت کی نیر دعا چلس نیر مشور چلس نیر خواب ون کی ون اس امس اولاد اس امس نوش کور بکار بڑھن گھر خاتس ترا پہ سوزن تم آشرم من آشرم گو تم بنمت تہند خطر گھر تم چن کھین چین اس پہ آشرم ترا امس آشرم گھر امس نوش کور آشرم ٹوٹ اس وی آو اس پن یہ پیوان ضروری اس نا گارش لیول تہ برابر تھا سمجھ لیول تہ کر تو اس کم سات کات کر بنی اسرائیل تہ چھن ہیل بی حضرت شموئیل علیہ نبی علیہ الصلوۃ والسلام تو گئی وقت یت نفر ہتا کو بیٹھ یم چھ ون سلام کلام کر پن نی سوری ون درود ون ہز ون ہز روز اس پتم بی ہز ون تم اساس اس پیغمبر تم تین ہم سری سوری پتہ اے بکھو کر ون ہے اس کر ہز ون کی کہاں انسان اتن اس پہ جھوٹ راوان پہ مشور کر وی کس بنو پہ دن وی گو بڑس نش کس نش دس اس کت بنو کھان تہو تجربہ اس کت بنو کھان یہ گم گئی کت بات چلان گرم کت بات گفت شریف تیس پہ ہور پیغمبر صاحب کیا تھان ون نونگ تھی تھان ون ات مز آو کٹھا کر امس رب لو یہ میز لو بڑ گڑن دور کیا تھان لو یہ گنڈا آیس من نفر وچا ام کر ودنی سلامہ پلامہ تو بہت کی امس فرصت بہن سم امس فرصت امس ما مسلے کھانا مسلے کھانا امس پن ذاتی مسل یہ آیت بنی اسرائیل گاو رچان چاروے رچان امس مسل یہ امس بچارس گاو ل یہ ون درامت ون تہ لوگ کن چھ ٹھانڈان کالک ناڑن پاڑن مز ٹھانڈان امس کھین پھل ون ات لگ نا قسم ون دن ہے گاو تہ درائے نی چھس بہ یپ پکانی بہ اس نا حضرت اشمول گو امس تہ روز ومید ون گھس پیرس نش دپ پیرس پیرس دپ بہ بموتس میانہ خطر کر دعا امس روز عاشق ہم کیا آئے عاشق قوم کی لیولی پیٹھ آئے ہم کیا آشا انفرادی لیولی آو یہ بچار کیا آشا یہ مجھا آشا آسان ہے یہ بزر کا سجوان قوم نوش نہیں ہے کہ اتت گسی تھا نیچو تھی ہے کہ امس پیرس نے گشنا ہے قوم تھی ہے کہ قوم مجھ لیول نہیں ہے حاجات ہے امس دشمنی یہ چھو آسان واپس تھی کہ اکیس قائد یہ کیا آپ پانی حاجت مگر اسو ودنی کیا سا دیل شاہ گوڑ کرم چیز سید کاتی شنا ودنی گوڑ شنا ہوندی بہت اے تو ہے سو جہاں آوئی تھی مز گھر میان سی گاگل کی ونان یہ دس نا ژمن کیا ون ویم دودات ہے رات حض رو گاؤ ون اس ٹھانڈا رات دس تو بہس بہ کیا دم امس گاؤ والس ون کیا کرنے اتھ یور ہے یا پیغمبرس نش یا پیرس نش پیرس نش کیا کرنے ون کر تہ خر یا کی کر یہ گھس گاؤ نیر گاؤ یہ قرآن دلیل اس کیا گھنو کن کی کن آستان نش کن کی کن بزرگن نش سن مسل گئی ٹھیک حس یہ شرک یہ قرآن درا یہ وچو قرآن یہ کیا کرنے اوت نام ہم کیا کرنے آئے تو یہ کیا کرنے ہمن سماجی حاجت اجتماعی حاجت قائد سن حاجت ہم منگان قائد یہ منگان گاؤ ہم منگان اس نفر بادشاہ اس قومس آزاد کر یہ منگان مے نش بادشاہ مے تو گاؤ تک کس ویروی نام سے گمت ہت وطنی ہم تہ مکلا پن دلیل بنت ہمو مکلم دلیل بنت پیغمبر صبر بوز دونوں دلیل سماجی دلیل تھی انفرادی دلیل تھی نمن کیا حاجت تھی بوزن ہمن کیا حاجت تھی بوزن یم چھ مسئلہ حل کرنے آمت یم چھ حاجت پن اتن ون یس آمت یمن بنی ہے نا خدا اس جی گھس خدا یہ کڑے یہ حاجت کڑے نا مسجد مز گھان کن جائیں گھان خدا اس کرہن لاگان نیا تمس تہ اس خدا سی گھس مسئلہ گھان حل نہ یم گئی بڑس نش بڑ چھ عام بڑ کیا بڑ چھ پیغمبر بڑ چھ پیر فقیر اسنی تم گسا گوبرا ژ گسا کوم یت کمرس مز چھ آس دو ژور پیغمبرن چھ نہ آس وم چھ مس آس بکر کی نشنا بیہ پنی آس چھ تھم تم سامان بش لگا پتہ چھ تم نس اچھی زتر آس اکھ نہ انی گو لوڑ ہن اکھ نہ یور یہ چھ بوت کتا ہس مائچ سانسن لوڑ ہن اکھ
کوشش پر بنا نہ یی ان یو تاخ تولت خوم چایتی ان یونی تنس ترس گوبری یو نک وات خوم منگان اج دی کویت یی منگان می دی گاو امس می انا نا تی چا موت کتی موت کتی ات مے موت کتی زای یو کو کی دی گست ان دو با یی چھو کی ہونا اس خوم منگان گاو گی دو بان امس ب می انا دمس اچھا میونم کیا ہو سن کچھ نات لوئی Dünüz ya boyun yüzü vafat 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 das konu piyor kos piyor. Hazır şam oyu lan. Yani kubre ya yani yok bayo. Bu da mastı bu ki. Ye kes tutun bat. Ye kes tutun. Ab sat kya şimdi bunu. Humar yeli humar yeli bana şu başa tutun şu yuhay. Dök kuru pane andazı tim kuca naraz asın. Tim kuca aş pane jay dumut içe hakaret kadar. ملکو پھنا یہ چھوئس کرنا نہیں ہوئے مسکری ہے تو کو بول ہے اس کی کیا ہونا تا کھار دن میں کھے بچوس نہ مانان یہ چھو مانان بادل کس نہ مانان کس اعوذ باللہ من الشیطان وقال لهم فرمو کمن لوکن یمن وحدا ہے چام فرمو کمن نبی ہم تین نبی فرمو ات وحدس پانی نبی اوس وقال لهم نبی ہم کیا ان اللہ قد باسا لکم ان اللہ بے شک کور خدایان تہند خاطر باسا بنوون تہند خاطر تالوت ہسا بنوون تالوت اوس یہ چھ تالوت تام امس کیا آسان ونانی یس جاروی رچھان چھ کنی قومس مثلا نویت چھ حجاب مس ونان نویت گریس چھ ونان گروس کارس چھ ونان کار امس چھ کیا تھا ونان امس چھ ونان گور آگ گو گبن گور بیا گو دود گور چھا امس چھ گبن گور نہ تالوت گور آسان اس ونان گئی گور چھ ونان کیا تھا امس آسان تالوت گور ونان آیا کاتا یہ گا آپ رہا ہوں کاتا یہ چھ تالوت گور ودنی حضرت شمائل ونان آئے بنی اسرائیل کے لوگ بادشاہ چھ تالوت گور یہ کس حکارت چھ ہمن گسان زہری تو مگر یہ چھ ونان جمان تو کیا بڑھتو لان تو کیا گو میں ناراض تو کیا جو ہے مسکری کھسو تو کیا ٹاکس کھسان در یہ نا کور نمی ہے یہ کور خدا ہے ونان کس جوان کس کوئی رہا جوان کس پوچھ کیا ونان اعوذ باللہ الشیطان الرجیم بسم اللہ تیند نبی وہ فرماوان چھو حضرت شموئیلہ کیا ان اللہ بے شک چھو اللہ تعالی قد باسا تاکی جی باسا بنوون تلون بنوون کیا لکم ملکن تالوتا بادشاہ بنوون تہنج خاطر یہ تالوت تالوت گور چھو بادشاہ یم زانہ نبی سر اس نے یہ ہندوی یہ جی چار دے رہا یہ ہندوی چھو کستان سن دا آتی رہا یہ وہ کر جا رہا ہم تو کیا وہ کیا دلیل یہ خدا ہی چلو ہم آکاش بنو دی مہ خدا ہی کا چلو جے لو جے میون تن جے بنو بیچ بنا خدا مگر خو بنا خدا ہی وہ قران کی بنا نہیں بنو میں رات کے مانے شموئیل بنا وا بادشاہ قران بنا نہیں بنو ہم یہ بنو خدا اللہ تعالی ایک شذر شموئیل بنا میں بنو بنو تے بھی تھا وانا تے سوئی قال اللهم نبی نبی ہوں یہ کیا چھو تعلق گور چھو بادشاہ ایتی کیا چھو اکلی آسا کاش کار ایتی کیا چھو یہ گمانڈ گی آسل پانان ختم کار کہوئے بھنو آل علم زہرون ہجاب زہری علم چھو پردے یس انسان اس گفلت اس مستحا ہمیں تو بس حسن پہنچو صحیح
اخشن امس جاي تي كين گورس کو جاي تمن چاسن تم کوٹ جاي چنا لوکس تاچ اس اخ کمرہ کھوان تے تی تم سات کی گورس جاي بے چن امس ہسب نسباتی کین یش گورس یما چ سید یما چ میر س یما چ ڈار س یما چ بٹ س یما چ بیگ س یما چ رتر س یش گور گیا زچس سو پوزی چن یت چ پوزی Ben şu jungle'ın mağazasın, hem şunu harap tip oldum. Çiz bir hakkım zor. Hem sayısını kriyan tiyat. A guris kos bıçarız. Bu ne için söylüyor? Yeliyim etiraz var ya gül. Yasa yu kuman Hazreti Eşmoylas. Allah ne bin ağrı. Tamam. Auzu billahi. Mine şeytan. فرمونک یہ چنو خدا ہے خود ونن یہ کور کھڑا تونج خاطر بنو پاس یہ کور کھڑا تونج خاطر کیا وہ کھڑا نہ پر توئی تالوت گور چھ بادشاہ تالوت گور بنو بادشاہ یہ ہے بنو دستگیر صاحب چور بنو ان اودا ہے چور بنو ان اودا گوتا کے سند یہ ہے سند فقیر است شو اتے اتے اچھ گسن ایک دم اول گور چھوڑ دیو محمد گسن زندہ زندہ مار طوفان وتا یم سے بہی تھوی عائشہ ظہر بنو مت عبدال گوش پاک دم ساتوس اکیس ملکس عبدال یعنی ختم محمود یم دنیا درام یہ گس نہ پوسٹ گسن کھلی کیا تم سات ایک لوک ہس تاس ملکس منزن تا علاقس منزن یتیم گمت یعنی نی سے پوسٹ تو گج پوسٹ نو چن پر مت یش ظہر ظہر بنو کا عبدال اج کو چت تم کیا اس مزن یا فقیر میں نے رات ہی فقیر اس چھ اساں پتہ خدا یت İza attımın fakir, yeli fakirup tamal asması var. Oku valla. Ya emciyiz de kadar. Go Hazreti Şamoyul şunu kadar. Şu peygamber. Madir yüşü manan iman yüzme yi talut gurdoyu badişah bana o yav her yardır. Her yardır. Emşi ağrır her. Kodaysın şunu hevan kına. Ben şunu. Kuman gayi akıl karışın kodayın katı bu. Eş bu şahane deri kaç. Yelinde eşi bu şu. Yi de ona fırav kodayın mon. Emi yey banan eşi avuş. Bat bunlık bey. Kya bunlık bey? Avuzu billah. Ay, mine şeytan. Yerci. Bismillah. اوتامونن باسا ایتن مون ہستپا چنو یہ بے شک خدا یہ چنو خدا الیکشن بار زندہ باد کرنا بار فارم بھرنا بار علیکم تہند خاطر تہند خاطر چنو یہ خدا وہ چھ تہ سوال کران امس مز کیا شرف چھ مطلب نیروی یتت اس کم خاطر کر یہ کھڑا یہ موز یتت ہوب کنا بار ایترا تاس مز مون مال دولت چھس نہ کہیں جائے چھس نہ کہیں علم چھس نہ کہیں تا حضرت شموئیل فرماوان دیمان وچھو امس کیا شرف دیت اللہ تعالی ہن یہ بنو تون دیو کیا اعوذ باللہ من الشیطان الرجیم بسم اللہ الرحمن الرحیم وزادہ بسطتم من العلم والجسم اے بنی اسرائیل کیو موجدین او تون سوال صحیح ساری ٹھیک مگر یتن یہ خدایان چنو تون ہیک نہ اتمس کین چلت چنو نے می چنو خدا وہ چھ تو اس دبان امس کم شرف چھ تل گچ کش م یم چھ عالم کیا کر یم آسن حسب نسب وے تی یم چھ صحاب تی یم چھ کیا تا کہ یم کو صحیح اعتراض ہے تل کو ساسن کے ڈار سر چھ تا ہے یہ بیک سب کو ساسن یہ بیا کو ساسن تو تہند صحیح چھ مگر یہ مچھ نتام تو تہ تام یہ چھنو ہری خدا وہ کیا شرف چھ امس و زادہ امس دیوت خدا ان سٹ یہ چھ زائد من و زادہ بستت سٹ بستت بستتن گو یتن یل گس
أسۍ چھِ وَنان خۄدایا رحمت پَنٕنۍ کَر یَلہٕ دَرواز ترٛاو یَلہٕ رحمت رحمتٕکۍ درواز ترٛاو یَلہٕ گوٚو اَپٲرۍ کۭژاہ رحمت وَسہِ یہِ چھُ وَنان یِمَن وَزادَہُ بَسَطَتَن مِنَ الْعِلْمِ أمِس دِتۍ خۄدایَن دیُت أمِس علمہٕ سَمنٛدر احمد علمہٕ خزانہ دیُتنَس ہے یہِ ہیٚکہِ کٲٹھۍ کٔرِتھ یہِ وۄتی وٕنہِ یہِ کٲٹھۍ کٔرِتھ أمِس سۭتۍ میوٗنُکھ اَتھ سۭتۍ أمِس سۭتۍ دیُتُس علم دٮ۪ماغَس ہیٚیِو کٲم پَتہٕ کٔرِو پَرکھٲیِو یہِ تُہۍ دُنیاہَس منٛز بوزان چھُو یَتھ تہِ پَرکھووُ وٕنیُک تام وٕنکٮ۪س تہِ پَرکھٲیِو پَرکھٲیِو پَتہٕ کٔرۍتون پَتہٕ کٔرۍتو پَنٕنۍ راے پے تُہۍ دانا چھُ تُہۍ گاٹٕل چھُ تُہۍ زانَن وٲلۍ چھُ پَتہٕ کٔرِو پَنٕنۍ راے پیش أسۍ کیٛاہ بوزان چھِ تَتھ قۄرانَس تہٕ یَتھ قۄران پَرنَس کیٛاہ فرق چھےٚ یہِ چھا صحیح کِنہٕ ہُہ چھُ صحیح یہِ چھُ تۄہہِ تام یہِ چھُنہٕ بہٕ زارٕ پار کَران تۄہہِ میون مٲنِو کیٛازِ مٲنِو میون میٛٲنِس دٔپِو یہِ چھُ صحیح کِتھ پٲٹھۍ ہیٚکِو ؤنِتھ یُس تۄہہِ پَتہٕ وٕچھُن اَکھ یہِ لِحاظ سَمے سارے لِحاظ حسد وَرٲے بغضہٕ وَرٲے گُمنڈٕ وَرٲے یہِ ہَسا یہِ شیطٲنی وَرٲے رِیا وَرٲے پَزِ تہٕ سَدا دِل سان دٔلیٖل کیٛاہ چھےٚ ہۄچھا دٔلیٖل صحیح کِنہٕ یہِ چھِ دٔلیٖل پٲلِس تہٕ گُرِس چھُنہ جِسم قۄدرٔتی آسان اللہ تٔمِس چھُ پہاڑن آسان کھسُن گٔژھِو وٕچھِو پۄہل پہٲج یِم تُہۍ دٔپِو حکارتن نہ تِمن چھُ اللہ تعالیٰ سٕنٛدِ اگر نہٕ تِمن منٛز یہِ طاقت آسہِ ضوٚرتھ یِم ہٮ۪کن نہٕ مال رٔچھِتھ یِم ہٮ۪کن نہٕ سردی برداشت کٔرِتھ یِم ہٮ۪کن نہٕ پہاڑن کھٔسِتھ یہِ ہیٚکہِ نہٕ اتھ بوٚڑ عٲلِم کیاہ کھسہِ پہاڑن ؤکیٖل کیٛاہ کھسہِ پہاڑن بیرِسٹر کیٛاہ ڈاکٹر کیٛاہ کھسہِ دۄد پَتہٕ اَتھ کیٛاہ وَنان چھِ اَتھ توسہٕ مٲدانَس کھسہِ یِہوے دوٚپنَکھ أمِس دیُت اللہ تعالیٰ ہَن جِسم اوس یہِ أمِس گوٗر چھُنا تہٕ سُہ تہِ اوس دیُتمُت خۄداینٕے بیٛاکھ چیٖز آسہٕ اَتہِ ہُراونہٕ مِنَل علم علم دِتُس ہے ہُمَے أتی علم کیٛاہ دِتُس وۄفت چھُنہ اَتی گوٗر چھُوا دِ أمۍ کانٛہہ مَشکِل ٲسۍ أمِس کیٛاہ یہِ نَے اگر أمِس سۭتۍ بیٚیہِ وَنان اللہ تعالیٰ حضرت شمبل أمِس دیُت خۄدایَن یہِ علم بَس زادا ہوٗ بَس تَتٮ۪ن سٮ۪ٹھاہ اَتھ آو نہٕ اَنٛد شانہٕ کِہیٖنۍ علم وَل جِسم اَمہِ علمہٕ چھِ أسۍ کَتھ کَران دوٚپنَکھ ییٚمیُک تۄہہِ ڈَک ڈَک چھُو پیغمبر چھُنہٕ یِوان بَناونہٕ ییٚمِس زٔمیٖنَس زٕ خٲر آسَن ترٛےٚ خٲر آسَن پیغمبر چھُنہٕ یِوان بَناونہٕ ییٚمِس رۄپیہِ آسَن تَمام بٮ۪نٛکَن منٛز پیغمبر چھُنہٕ یِوان گُرٮ۪ن ہِنٛدۍ گاڑِ پانٛژھ دَہ آسنَس پیغمبر چھُنہٕ یِوان یِہوٚے بَناونہٕ أمِس آسَن جایہِ دَہ وُہ جَمہِ آسنَس اَکھ بیٛاکھ آسٮ۪س ہُہ تہِ بیٛاکھ آسٮ۪س ییٚتہِ تِم گٔے نۄمَن مٔکرِ سیاست دانَن ہِنٛدِ خٲطرٕ مگر یُس خۄداے سُنٛد قٲیِد چھُ آسان أمِس چھِنہٕ یِم چیٖز یہِ چھُنہٕ یِوان یِمو چیٖزو سۭتۍ بَناونہٕ پیغمبر چھُنہٕ یِوان بَناونہٕ أمِس آسَن ٲشنا پٔتۍ کِنۍ أمِس آسَن بیٚنتٕر باپتھٕر پِتٕر بٲے ٲش ماستٕرۍ بٲے بَنڈِ آسٮ۪س تہٕ تٔتھۍ بَلبوتَس پٮ۪ٹھ نَیہِ یہِ چھُ یِوان چُناونہٕ یہِ چھُ تالُت گوٗر تالُت گوٗر بَنیو بادشاہ ژٕ کیٛاہ تہٕ بہٕ کیٛاہ کَرٕ ژےٚ مےٚ کیٛاہ آسہٕ بَنی اِسرایل کیو موزِ زینو یہِ وَنان حضرت شمبوٗ یُس تۄہہِ ناز چھُ پنٛنِس سانَس پٮ۪ٹھ پنٛنِس وَنڈَس پٮ۪ٹھ پنٛنِس بَل اَتھ یِمَن چیٖزَن پٮ۪ٹھ تِم چھُو نہٕ اَتہِ نَکھٕ وَسان کِہیٖنۍ یِمو بَنووُ تۄہہِ أمِس ما چھُو تُہۍ بَناوان أمِس ما چھُو لوٗکھ بَناوان یہِ چھُ بَنو خۄدا یہِ چھُ نو خۄدا اَتھ کیٛاہ چَلہِ گٔژھۍ تَنو سَتھ یہِ بَنو بادشاہ خۄدا یِمو دوٚپ ہے وۄنۍ حظ مانو أسۍ مگر اَکھ چیٖز چھُ شرط یہِ آسہِ روومُت چھُ تہِ گژھو لَبٕنۍ یہِ آسہِ روومُت چھُ یِمن چھُ روومُت بیکار یِمن چھُ روومُت عزت یِم چھِ وۄنۍ مظلوٗم یِم چھِ وۄنۍ غلام خاص کر چھُ یِم روومُت بٔڑۍ بارٕ انمول یِمن نہٕ قۭمتی چھِ تِم چیٖز یِم یِمن وراثتن پیغمبرن ہِنٛدۍ تٔرمٕتۍ ٲسۍ یِمو توبرُکاتو سۭتۍ اَتھ قومَس عزت وٕچھو کیٛاہ نیرِ اَتہِ بِہِتھ گوٚو یَتھ گامَس منٛز یَتھ علاقَس منٛز کانٛہہ ؤلی آسہِ تٕہٕنٛدۍ توبرُکات آسَن سُہ چھُ عزتہٕ وول تِمن چھُ بَجر اَکھ پَنُن چھا ریٖشی صٲب چھُ جنٛگلَس منٛز تَتہِ چھَنہٕ بٔچتی یہِ کانٛہہ مگر تِم یارِ چھِ عزتہٕ واجہِ سُہ زٔمیٖن چھِ عزتہٕ واجِنۍ ژےٚ مےٚ کیٛاہ ییٚتٮ۪ن ژرٛارِ شریٖف مۄخدُم صٲب درگاہ آلہِ باقٕے باقٕے جایہِ گوٚو لۄکچہِ لٮ۪ولہِ پٮ۪ٹھ فی گام سٲد صٲب اَڑٮ۪ن جایَن باب صٲب اَڑٮ۪ن جایَن یِم گام چھِ عزتہٕ واجہِ سٲد صٲب اَڑٮ۪ن جایَن تُہۍ وٕچھِو چھا کیٚنٛہہ تہِ یِمن کیٛاہ روومُت اوس یِمن ٲسۍ نہٕ رٲومٕتۍ گُرۍ گُمن یِمن ٲسۍ نہٕ رٲومٕتۍ جوان ٲسِکھ ژوٗرِ نِمٕتۍ یِمن ٲسۍ نہٕ روومُت زٔمیٖن یِمن اوس نہ یِمن اوس روومُت ساروی کھۄتہٕ بوٚڑ انمول چیٖز یِمو چیٖزو سۭتۍ یِمن دِژ بَچَس عزت تہٕ آبروٗ تِم گٔے پیغمبرن ہِنٛدۍ توبرُکات
تم اس نیم جالوت جالوت بادشاہ چھین یعنی قبضہ کرن ملکس نیم نی یہ ہوس بڑا اس اچھا ونا دوبر کتن ال دی بدل یم چھ اساس گتہ خوش قسمت چھ تیم گام یمن گامن من اولیاء چھ یمن گامن من خدا سین دوست دین مقبر شریف دین افتان چھ تو چھ تیمن کوتا عزت چھ تہ ہندو یوان چھ باز روزا رات اس تو می ہس تہ دوست بہ روز برات یہ چھ عزت بہس کر تمہیں سپاری ستلون آستانس پہ ست تم تہر کر تہس بچس پہ یہ عزت امہ عزت نش امہ رحمت نش محروم گئے تو مسنو پہ پان تھی اس تراو نا زنگ ان چیزن نار کھوڑن من روزو بشتی امہ نش کرو احترام یت پہ سانو اسلافو کور آز تام ووت کر ات قرآن سن ات گاڑ ادر کی یہ ہو دلیل یہ دلیل کی اس کا پھرائے مون تاو ان او کرن تاو ان او کرن چھ لفظ ادبی لحاظ کھا وائن بادل نا خاص تے مون مگر شرط ہو بے اداس پون جلی وائن چھ مناسب زون یہ وائن سائن ڈاکس یہ ہو مگر ونیا چھ اکثر اس کسن تم توبر کات واتن بے گو اس کس یم توبر کات کار واتن یلی یم زینن تس ملکس کرن پتہ صحیح چا یہ چھ صاف کون کن صاف وہ چھ لڑن تے وہ چھ فوج بناو وہ چھ تم سے جنگ کرن پتہ یلی کامیاب کس ادا نو تم چیز چا بارے میں ہتی پیغمبر تو کیا چھ تو سے کیا بادشاہی آنس گاس لگی ون شمو یہ چھ وفات تہ چھ اتی تالوت گور تہ چھ اتی مگر یہ بنو بادشاہ مگر ٹکر چھ ون چلان ہم دو بو ونچ سال یہ ون تالوت گور تیم چھ یم ون ما بنا ون بادشاہ ما تالوت گور کیا یہ رسول خدا اس عرب کی ان قسم دشمن تیم اس نہ بنا نی تمس نبی یا پیغمبر تیم مچ بنا اوبلو ہن چھ اوبلو محمود کاکم بتا اوبلو محمود تے تم زہر چھ تم گچس بنا نی چھ نبی یہ چھ پیغمبر سوز تم چھ بنا یہ مس خاصا دا سان یہ چھ نام ہیوان کول پر تم سو ایت سن کی یہ بنی کی نت کیا ریس اس پر گچس مال ال گس یہ یس اس بنا اوبلو تو بنا اوبلو دا اوبلو محمود یہ اس بنا پیتر کے تم یہ اس بنا یم رئیس تے تک یہ کس پیغمبر اوبلو محمود بنی خدا جی نہ کھا کم بتا ہاں چھو تالو تو بجور ودنی تم چھ رس کشی ات پر ہم ون یہ سوال تو یہ کوتا سخ گو ون چھ تالو تس فوج بنا و پت چھ جنگ کرن تم سے پت چھ کامیابی سو چھ اللہ تعالی پتا پت چھ ہم چیز انی چھ ات لگا نہ بری وات ون چھ یم اتی اللہ تعالی کر کام ہم اساس یم تک اس تھم تمو پن پر ات ان قسم کے سوندو قسم جایا سو جائے ہے تج ملکہ تو پکنا ہوں تالو تو سترہی دروازہ اس پیٹھ تالو تو نمونی گئی کی ہے یہ چھوئی تھی تالو چھوئی تھی یہ چھے کٹ لائی تھی چھن تمہیں درامت ہم تھی چھوئی تھی ہم سننا ایسی کسن اس حاس حاسن باپس چلی دروازہ اس پیٹھ تھا اس دروازہ اس پیٹھ یہ تالو تو بہت گھر تم نہیں کیا تو ہے گھر کی انسا اس تھی چھنے پتا ہی کیا یہ آئیم زیٹ پیٹھ یہ ہوئی ہے یہ اس ہے یہ تم چیز ہوں دے تالو تو پہ چھ من بہس نا بروٹھے مان بہس مے پی چانہ بدل واہ جائیں کر لاگان تم زنین ہند پہ من کر ات وم من پہ لاگان جال ساز کر علم کم علم قائد اس علم گو امس آو دن شرح جسم اس خدا ہم گئی خاموش علم کی بل بوت پہ کورم قوم آزاد ام علم کی برکت کورن آزاد آزاد مانے گا ہو چیز ہاو باب لڑائی پہ کریں کہین جگڑ پیو نہ کریں کہین کانے پہ لائن کہین بندوق پیو نہ لگاؤن کہین خدا سن فضلن یہ وہ گیٹس پہ ہو پتہ پنہ جائے کتن خاموش گئی سن تم پھٹ گئی سن سائن ڈبل کو سائن ملکن ہن پٹ کر کورن نہ یہ علم آو آدمس دن ملکوں کو سجن پت یہ علم آو تالت گوریز دن تو موجی جن بنی اسرائیل کے کور سرکھم بشن مانا علم مگر کس علم علم لدن سو علم علم روح علم مہر علم عرفان یہ کات لگی ایسی اکنی پاہم بکار یہ تن اس پاکان چھے اس کتیت لاباو خدای تو خدای سن رسول اس میں تنی خطر وقت کران تھی انشاءاللہ تب بیاہ دلیل حضرت یوسف علیہ نبی نا تمام یم تمس مصیبت آئے وگر ہوں دبان ونیو اس سو بالغ گو جوان
امہ مز نیرت چاہ مز پاہ مز نیرت تم دوس لوگ تے پاہ کہ سمن جوان گو یہ جوان گو یہ کتی زلیخا ہند گھر پخت جوان تم تے انو لوگ تے تم سا دوس منی کمے پاہ تم دو پر رچن گئے ون گو یہ اج گھرس مز پخت جوان اس امس کیا آو اج دن اعوذ باللہ من الشیطان بالغ گو جوانی میں گئی پخت آتینا حکمن ویلما اتی آئے امس دن بادشاہی تو علم مصر بادشاہ بنو کی تو بڑی طور امس دن بنو کی بادشاہ مگر سوچے جو تو شرف علم یلی حضرت یوسف بادشاہ بنو مصرک یہ علم کوئی خدائی سن فضل کی تم کو سیاست کر مصر بادشاہی رٹن اتس من چنگ باگر یتن دراغ ووتم سارے واتن یل دراغ ووت مصر کو پریشان یت کیا کرو ون یہ کس بادشاہ اس قومس و رفاقت کر تم دس انشاءاللہ مجھے خدائی سن فضل یہ کرو یہ خزانہ رٹ بو تم پنس وانس پہ دس بہ رٹ خزان بچی خزانہ تم رٹ دیگ یہ دیگ کر گو سہ کامیاب یہ دیگ بہرانس من اتوس علم امے علم کی برکت ان تم پن تمو تم بھائی تم تین برہ کن تم دن رزق سہر مز تھو سہ پیال یہ سیاست یہ سیاست ام ہت کی بنیان بنیامین اس میون اصلی بوئے چھ سہ وات یوتن گو یہ سوری اتن دینی سیاست اس اللہ تعالیٰ امس قائدس پانے دان یم سیت قومس یہ خدمت کران قومس سرپرستی کران قومس بادشاہی کران یہ وجہ کہ حضرت یوسف اس جیل وغیرہ جہاز من بنو مصر بادشاہ اور تس پہ بغر دراغ گو ختم تس پہ توکس یہ رزق وغیرہ تو یل اعوذ باللہ بگر بگر پت روچ پت گھر پہ بالغ گو کوتہ بالغ کہ یت پہ کورن ہمس نفرس سو کن تجن ژتجی ژتجی پہلوان اس کن تلان تقیر سہ تل یہ جوان دپان یل امس فزیکلی فٹنس گئی کمس حضرت کیاز امس اس بنی اسرائیل کرن آزاد امس اس پھرونس سی جنگ کیا ہونا اللہ تعالیٰ اعوذ باللہ بسم اللہ الرحمن الرحیم اگر تھی یہ میں الفاظ کر رکھتے ہیں ولما بلغ اشدہ واستوى یہ حضرت موسیٰ علیہ نبی نے بالغ گو استوا وقت بالغ استوا گو مینٹل فٹنس یل امس اس خدائن دم فزیکل فٹنس تہ بنے یہ گو وان کہ یہ گھن طبی لحاظ اکس قائد سند خاطر دماغ کس حتس من صحت مند دماغ گھنس صحت مند جسم گھس آس ات پہ پولیسس مز ٹیسٹ کران یا ملٹری مز یہ گھس نا کن قسم قسم کیا امس قومس رٹ کر امس قومس خدمت کر امس بھاٹس پہ روز امس رودس مز تاپس مز خوش روزن ہاں کلارک پلارک اگر اس پہ مین پہ بڑھ تمہیں دفتر مجھے لفظ یہ ہیکہ کر مگر اس بازرس مزہ کن چھ تو اللہ تعالیٰ ونان یل حضرت موسیٰ بالغ گو امس کیا دے آتینا علم و حکم امس تہ کر میں چیز پہ ونان یم کمن چھس بہ چیز دون اعوذ باللہ یہ اعلیٰ چیز
یم انمول چیز علم آیو صحت آیو مینٹلی فٹنس امہ قسم سیاست یس اللہ تعالیٰ یمن یس یہ عطا کران جیلس مز تر تمس اللہ تعالیٰ ہن یاری تم خوابن اس تعبیر ونان یہ گو علمی اس نا تم ون بروٹھ کہ کیا سب مصرس من یل خوابن ہند تعبیر آو یہ گو علمی لوڈن تو اللہ تعالیٰ ونان یم چیز سس نا عام دیو یم چیز چھ بازمس مز ہن دن کن یم چیز چھ مکرن مز یوان دین یم چیز چھ مکرن بانن شہر یوان و خزانہ کرنا دل موسنین یم چیز یوان تم نہ یم موسن یمن احسان آئے احسان ضمیر آئے گھرس پہ کران احسان نوش کور پہ کران احسان مالس ماج پہ کران احسان لوکٹن شرین پہ کران احسان مظلومس پہ کران احسان سماجس پہ کران احسان چو چاروائس پہ کران احسان کیمس کرلس پہ کران احسان دنیا کن تمام چیزن پہ سوچن احسان کی نگر جذبہ ہمدرد آسان ایثار آسان ہمدردی آسان محبت آسان مائے آسان خلوص آسان صاف دل آسان یم چھن زاں آمس یوان دین یم چیز یم علم لدن یم چھ یوان دین تمنی بارن یم پاک وہ کزالی کرنا یہ چھ ات پتہ کس سے بڑھ کیا یم نہیں کیا اللہ تعالیٰ جواب دین وہ کزالی کا یہ عمل چھ خدا سن یہ طریق چھ خدا سن یہ قانون چھ خدا سن کہ یم چیز چھ دیوان دین یوان تمن یم محسنین احسان یعنی سوچ آشک احسان تنازک آشک نزان ثٹنک آشک نزان شیطن لند آشک نزان ریحک آشک نزان یم غلط یم چیز یم نہ بولنے یوان سے شری ریح کیا چھ ونکس کانس ونان فاتح پڑھ یت کان چھ آسان مومن یہ لگان گھنٹس پڑھ ہے کیا ول ول پڑھ فاتح مثلا کاشر پوش پڑھ کانس ونان جنازہ پڑھ مومن یتن کتھ سے یہ ونان ترن گھنٹ اور ہوڑک شاہ اڑی اور ہے مرنش کریو تیار ہے توڑ چھ دود بس کھینی گسن مرنش دو تیاری کرو توڑ کم کری تیاری رہتا ہے جوہاں مرنش کریو تیاری بنا ہوں نہیں مرنش کریو تیاری کاش بنی ہے میں تیس تیاری کاری نہ ہوں نہیں بنا تمہیں ایسا ممکی آئی تھی تو دو بچنا سا آئی تھی اچھ میں حساب ہے یا چھو سٹار بنا کم کرتا ہے مرنش رجو تیار چھنا بنا کیا تیار کس روت جوہاں دود بس کھینی گسن توڑ تیار رو آتا رو تو تیار ہے کان دعوان پریشنی تو ریا فقط ریا ہے یہ ریا چھو یوان کلین تی بوزن چون یہ ریا چھو یوان مچ بلن تی بوزن سکت سکتا چھو دریا اس موز امی ریا سے یہ ریا یہ نا مینس خدا ہے سے یہ ریا یہ نا اولی ہم تو بزرگان دینا ہے اے کی کھوٹا کر دے گا کھڑ اندرا کر دے پا گھر یہ لی رکھی پڑ بات نامی یہ دوگل نہیں بیابتا نا تی اندر خدا ہے صاف کر پانا پا شد کر پانا پا وکزاری کرنا ہے ظلم ہوشنی یم چیز شیوان اللہ تعالیٰ سے دے داشن عطا کرنے موسیٰن کو خدا سے رید بند یمن شجر آج شجر آج کا تمن سوائی کات آج یس اندر آج شجر آج بے بر یہ دہن منز آج تھی آج کنی زنیز یہ حیال اس منز آج تھی آج بے جائے کول فیل آج شک آکوی سوچ تو فکر آج شک مذبت ربنا عطا کا بہمی لینہ کا بسمی کات شاش کارین آج یہ لائجے تو ہی بیز جماز پر یا بیز جماز پر وکار تم ساتھ تو سونجو تو یہ کیا ہو سمانا